اچھا بوبا، أمِس کیٛاہ دٔلیٖل چھِ؟ حظ، أمِس اوس یِتھ پٲٹھۍ دود، یِم ٲسۍ دَپان شانَن چھُس دود، یِم ٲسۍ دَپان کَتَر چھُس دود، یہِ نِیو مےٚ، یہِ واتنایو مےٚ جنٛگلات مٔنٛڈی تہِ، یہِ واتنایو مےٚ پھلٲنۍ جایہِ تہِ، أمِس کوٚرُکھ تَتہِ تہِ علاج۔ یہِ حظ دوٚپُکھ پَتہٕ أمِس کٔرِو اِنڈوسکوپی، أمِس حظ درٛاو کینسر۔ أمِس حظ گوٚو کینسر، مےٚ حظ کُن زٔمیٖن تہِ، مےٚ نہ حظ تھوٚو کِہیٖنۍ ییٚتہِ۔ تہٕ مےٚ روٗد نہٕ کِہیٖنۍ، مےٚ چھُ نیٚچوٗ، یہِ تہِ چھُم نوتوان۔ مےٚ نہ حظ روٗد کِہیٖنۍ ییٚتہِ، مےٚ کٔرۍتو بھرپوٗر مدد، مےٚ کٔرۍتو مہربٲنی کٔرِتھ بھرپوٗر مدد۔ خانہ کعبہ چھُو طواف کَرُن، مےٚ کٔرۍتو مدد، مےٚ چھُنہٕ کِہیٖنۍ، أمِس چھِ وٕنہِ لَگان 50,000 رۄپیہِ، 50 لَچھ رۄپیہِ۔ مےٚ کٔرۍتو بھرپوٗر مدد، أمِس چھِ مےٚ لَگان چکرَس لَچھ لَچھ رۄپیہِ، 1,20,000 رۄپیہِ، بہٕ کَتہِ اَنہٕ؟ بہٕ کیٛاہ کَرٕ؟ مےٚ کٔرۍتو تُہۍ بھرپوٗر مدد۔ خانہ کعبہ چھُو طواف کَرُن، أمِس کٔرۍتو بھرپوٗر مدد۔ بہٕ چھَس پٔرشَن، مےٚ چھُنہٕ کٕہٕنۍ، مےٚ چھُنہٕ کٕہٕنۍ۔ مےٚ اوس یہِ لالچَن اَنان رۄپیہِ ژور زیٖنِتھ، بہٕ ٲسٕس تِمَے کھٮ۪وان۔ مےٚ چھُنہٕ بیٚیہِ کانٛہہ سہارا۔ مےٚ کٔرۍتو مدد، مےٚ کٔرۍتو مدد۔ خۄداے سٕنٛدِ پاسہٕ کٔرۍتو مےٚ مدد۔ مےٚ کریو گامہٕ درگاہ تہِ مدد، مگر بہٕ چھَس شُکر گُزار تِہِنٛز تہِ۔ تِمو تہِ کوٚر مےٚ مدد، مگر مےٚ اَندیو نہٕ کِہیٖنۍ۔ بہٕ چھَس وٕنکٮ۪ن پھاسہِ کھسٕنۍ لایق، بہٕ کیٛاہ کَرٕ؟ مےٚ کٔرۍتو بھرپوٗر مدد۔ خانہ کعبہ چھُو طواف کَرُن، خانہ کعبہ چھُو طواف کَرُن، مےٚ کٔرۍتو بھرپوٗر مدد۔ السلام علیکم ناظریٖن، یہِ ہسا چھُ سون ہمساے غلام محی الدیٖن لون۔ أمِس وٲتۍ پٔتِم زٕ ترٛےٚ ؤری شدیٖد بٮ۪مار۔ یہِ ہسا چھُ کینسر پیشنٹ۔ أمِس لٔگۍ وٕنیُک تام 20-25 لَچھ رۄپیہِ۔ پننہِ پننہِ رنٛگہٕ کریاو ساروٕے أمِس بھرپوٗر مدد، خاص کر ییٚتہِ کیو بٔسکِندارو۔ أسۍ چھِ تِہنٛدۍ سٮ۪ٹھاہ شُکر گُزار۔ أمِس چھِ نَیہِ سر 15-20 لَچھ رۄپیہِ لگان۔ أسۍ چھِ وۄنۍ تمام لُکن گُزٲرِش کران، أمِس کٔرِو بھرپوٗر مدد۔ یِمن بِچارٮ۪ن اوس زٔمیٖنہِ کنال کھنٛڈ، یِمو کُن سُہ تہِ۔ وٕنکٮ۪س بچو نہٕ یِمن وۄنۍ کِہیٖنۍ۔ وۄنۍ چھِو أسۍ تمامن رِکویسٹ کران، یِمن کٔرِو بھرپوٗر مدد۔ کٲنٛسہِ آسہِ 100 رۄپیہِ، 200 رۄپیہِ، 300 رۄپیہِ، یِمن کٔرِو مدد۔ وۄنۍ یُس نہٕ مدد ہیٚکہِ کٔرِتھ، سُہ کٔرۍتن یہِ ویٖڈیو شیئر۔ یہِ چھُ دُنیا فٲنی، گاڑِ روزن ییٚتۍ، بنگلہٕ روزن ییٚتۍ، بس چھو یِژٕے ہن پنٕنۍ۔ وۄنۍ چھُسو بہٕ سارنٕے رِکویسٹ کران، أمِس کٔرۍتو مدد۔ أمۍ سٕنٛز اکاونٹ ڈیٹیل تھٲو مےٚ سکریٖنس پٮ۪ٹھ، یوٗت تہٕ تیوٗت کٔرۍتو أمِس مدد۔ تُہنٛز اکھ رۄپے ہیٚکہِ کٲنٛسہِ ہُنٛد جان بچٲیِتھ۔ مےٚ کٔرۍتو مدد، مےٚ اوس یہِ دۄہس رۄپیہِ ژور زینان، کالچن اوسُم عیال کھٮ۪وان۔ مےٚ ژھُن زٔمیٖن تہِ کٕنِتھ، مےٚ چھُنہٕ کِہیٖنۍ وۄنۍ۔ مےٚ کٔرۍتو بھرپوٗر مدد۔ میانہِ خۄدایا، یہِ کیٛاہ چھُ گژھان؟ غریٖبس کیٛاہ چھُ گژھان یہِ؟ مےٚ کٔرۍتو بھرپوٗر مدد۔ یِمو چھُ یہِ نٮ۪بر تہِ نیوٗمُت۔ أمِس چھِ یِم ڈاکٹرن نِش چھُ یِمو یہِ پھِرنومُت۔ أمِس چھِ لگ بگ کم سے کم چھِ أمِس 20 لَچھ رۄپیہِ وٕنیُک تام لٔگمٕتۍ۔